وۄنۍ چھُو نہٕ وُژران۔ تیٚلہِ کیٛاہ چھُ کرنہِ آمٕتۍ؟ خاموشا روزُن؟ رسول اللہ سُنٛد نعت چھُو پران، یس نعت خوان پرور، تٔمۍ دہان مُژرِو، کیٛاہ کرنہِ آیِو؟ کینٛہہ حٲصِل کرنہِ۔ جناب زہرا کٔرِو دیٖن دُنیا آباد۔ أمی یاد تس سُہ سر حلقہ۔ کم کم، وحشی کم کم، انہِ بادام کرِ رام۔ دل نشینو تُہُنٛد مواز، دل انہِ بادام وال واش منٛز انہِ کرِ رام وحشی کم کم۔ یِم زن درندٕ صفت انسان ٲسۍ، یِم زن جہالت سۭتۍ وحشی ٲسۍ بنیمٕتۍ، تِمے کٔرِن رام، ماتحت کٔرِن حکمِ خدایس۔ کمہِ سۭتۍ؟ تُہنٛد موعظے دل نشینو۔ یسُنٛد اخلاق، یسُنٛد کلام، یسُنٛد موعظ تِمن دِلن یِم کفر سۭتۍ تہٕ جہالت سۭتۍ بٔرِتھ ٲسۍ، تِمن دِلن توحید سۭتۍ آباد اوس کران۔ یوٚتانۍ تُہنٛدِ کمندِ حُکمہٕ نِش کانٛہہ سنگ دِلا کانٛہہ۔ زیوٗٹھ چھُم وزن رٔٹۍزیوم، کَڑِ ہے کلا، کَڑِ ہے کلا۔ تس اوس ضرب لاینس تیار۔ بہٕ تھاوٕ اُمید علی مولا سٕنٛدِ لولہٕ یُس ییٚتٮ۪تھ سُہ وَنہِ، زرگامو تٔمۍ سُنٛد زرگام۔ ییٚتہِ موعظے دل نشین اوس، تتہِ اوس ذوالفقار امیر المومنین تہِ۔ ییٚتٮ۪تھ زبانِ رسول اللہ صلی اللہ علیہ وآلہ وسلم یِہنٛدٮ۪ن دِلن تام واتہِ ہے نہٕ، تتٮ۪تھ اوس یِوان صاحب ذوالفقار۔ لہذا یہِ چھُ حدیث، مومن یوٗتاہ نرم آسہِ، کُنہِ ساتہٕ چھُ أمِس تیوٗتاہ سخت تہِ پٮ۪وان بنُن۔ تِکیٛازِ یہِ سختی، یہِ چھِ صرف اسلام کہِ بہبوٗدی خٲطرٕ آسان۔ آز اگر اکھ مجلس بند گژھِ، یہِ بنہِ وتھ باقین مجالسن خٲطرٕ تہِ۔ لہذا یِمن تہِ یہِ مقصد چھُ مجالس بند کرنُک، یِمن چھُنہٕ کامیاب دیُن گژھنہٕ۔ اور یِم زٕ وَتھ چھِ وَنان، تِمن چھُ پتہٕ پتہٕ پکُن۔ أسۍ چھِ وعدٕ کران پننِس قائدس، یِتھ کٔنۍ ژٕ آبیٲری کران چھُکھ ییٚتہِ دیٖنس، شریعتس عزادٲری، سانٮ۪ن رگن رگن ہُنٛد خوٗن چھُ چانٮ۪ن قدمن خٲطرٕ حٲضِر۔ نظر کٔرِو، نظر کٔرِو۔ آز چھُ حضرت علی مرتضیٰ علیہ الصلوۃ والسلام بآواز بلند صلوات۔ بس نظر کٔرِو کربلا کُن۔ صفرُک ژٔنٛدٕر درٛاو پٮ۪ٹھ کربلا، یِم تہِ چھِ روزان، یِمو ترٛٲے گرٕ یَلہٕ۔ ییٚمِس اربعین گوٚمُت آسہِ، تَس چھُس وَنان، ژےٚ وُچھُتھ نا، یِمو ترٛٲے گرٕ، پانہٕ آیہِ ٹینٹن منٛز بسنہِ۔ ارب پتی۔ دَپان، گرٕ کَس ترٛووُ؟ دَپان، حسین سٕنٛدٮ۪ن عزادارن، زہرا سٕنٛدٮ۪ن عزادارن۔ سٲنۍ عزادار وَنان، أسۍ چھِ غریٖب، أسۍ گژھو اَمہِ سۭتۍ غریٖب۔ امام حسین چھا پرٕ کٲنٛسہِ ترٛاوان؟ سوالٕے چھُ۔ آز ووت رٮ۪تھ دسترخوان امام حسین چھُ جٲری۔ لہذا خیال تھٲیِو یِمن چیٖزن۔ خدایا شفیع حضرت زہرا، سون پرُن کٔرۍ زِ قبوٗل۔ اور ییٚلہِ أسۍ اربعینس ٲس، اکھ موج ٲس حضرت عباس سٕنٛدِس دروازس پٮ۪ٹھ ودان۔ دوٚپُس، ہے عباس، مےٚ ہیوٚت زورٕ خاندارس اجازت، تٔمۍ دِتِم زٕ بچہِ سۭتۍ۔ وۄنۍ ہٲیی مےٚ تِم بچہِ۔ بہٕ کیٛاہ گژھٕ واپس؟ خاندارے ونیُم، یِم بچہِ زٕ کتہِ چھی؟ پھِران چھِ بُتھ حضرت عباس کِس روضس۔ عباس، عباس! منٛزٕ گوٚو کینٛہہ مِنٹ، تٔمۍ سٕنٛدۍ بچہِ زٕ آے۔ مگر یِم آے ڈیڈی، ڈیڈی کران۔ یہِ چھِ حضرت عباس کِس روضس ماران۔ أمِس دوٚپ، "ہے بچے I, وۄنۍ کیٛاہ چھَکھ وَنان؟" دوٚپُن، "مےٚ ٲسۍ دۄنوَے بچہِ کٔلۍ۔ یِم ٲسۍ کٔلۍ۔" حضرت عباسَس دِژ نہٕ واپسٕے یوت کینٛہہ۔ یِمَن ٲسۍ أمِس زبان تہِ دِژمٕژ۔ اے عباس، مےٚ بچے نہٕ آواز یِمَن۔ مےٚ دوٚپ، ہے بچہِ دِ مےٚ واپس۔ مگر ژےٚ دِژنَکھ آواز تہِ۔ خدا کٔرِنو نصیٖب اربعینس پٮ۪ٹھ۔ لۄکٕٹ اکھ موج ٲس، أمِس اوس لۄکُٹ بچہِ کھۄنہِ پٮ۪ٹھ۔ دوٚپمَس، "ہے، 50 ڈگری چھُ گرم، لۄکُٹ چھُ، یہِ کیٛازِ اوٚنُتھ؟ تۄہہِ چھُوا بیٛاکھ کیٛاہ؟" دوٚپُن، "کُن علی اصغر نہِ کھۄتہٕ چھُ بوٚڑ۔" جوانی میں لیکن۔ أسۍ چھِ مٔنٛگمٕتۍ فاطمہ زہرا، مٔنٛگمٕتۍ۔ تۄہہِ چھُوا شک اَتھ پٮ۪ٹھ؟ دوٚپُن نا بابس، میٲنِس حسینس کُس واتہِ؟ تٔمۍ ووٚنُس نا تَمے وِزِ، تِمن آسہِ نہٕ کِہیٖنۍ آسان، مگر میٲنِس حسینس۔ پٔرِو صلوات پوٚر گژھ۔ بِلکُل چھُ سیوٚدُے ترٛاوُن۔ دوستدار، سٔمِتھ ؤنِتھ تہِ بِلکُل سیوٚدُے۔ وۄنۍ چھُ پَژھان۔ پٔرِو صلوات۔ سیوٚدُے دوستدار۔ سٔمِتھ۔ صاحب اقتدار۔ نبویس منٛز چھُ رسول خدا، اورٕ آو اکھ ہیکل صورت جوانا، زن اوس کوہ پکان۔ مسجد منٛز ژٔلۍ سٲری، مدینس منٛز ووٚتھ شور۔ یہِ ہیکل جوان آو در خدمت رسول خدا۔ دوٚپنس، خداین تحفۃ المجالسُک ریفرنس چھُ دِوان مصنف۔ حضرت آدمس برونٛہہ 30,000 ؤری چھُس بہٕ خداین پٲدٕ کوٚرمُت۔ ژےٚ کیٛازِ چھے حالت یِتھ کٔنۍ؟ اتھٕ زٕ ٲسِس گٔنڈِتھ کھۄرمہٕ دٮ۪لہٕ سۭتۍ، کھۄرمہٕ کُلِس چھُنہ دٮ۪ل آسان، اَمے سۭتۍ۔ بیٚیہِ اوسُس بُتھ نٮ۪صٕف کرٛہُن، بیٚیہِ ٲسٕس نستہِ کِنۍ پاکھ نیران۔ دوٚپنس، بہٕ حض اوسُکھ لُکھ ماران، یہِ اوس زُو زٲژا تَمہِ وِزِ ٲس۔ پتہٕ حض اکھ جوانا وُچھُم، مےٚ دوٚپ، یہِ تہِ مارن۔ اما أمۍ جوانن لوے مےٚ تپنج، حال گوٚم بُتھِس یہِ۔ پتہٕ حض اوس کھۄرمہٕ کُل تَمیُک دٮ۪ل، تَمہِ سۭتۍ کٔرنم اَتھٕ بنٛد۔ دوٚپُس، پتہٕ ییٚلہِ حضرت آدم بدُنیا آو، بہٕ گوٚوُس تٔمِس، ژٕ چھُکھ نبی اللہ، مےٚ مُژر۔ تٔمۍ کوٚر کوٗشِش، یہِ مُژریو نہٕ۔ أکِس أکِس پیغمبرس گوس، حتیٰ کہ حضرت سلیمانس تہِ گوس۔ تٔمۍ تہِ کریو، مگر یَلہٕ گوس نہٕ۔ وۄنۍ اوس آز چٲنِس خدمتس منٛز۔ ییٚلہِ رسول خداین یہِ بوٗز، دوٚپُن، کتہِ چھُ علی؟ ییٚلہِ مولا آو، یہِ دیو چھُ ژلان۔ رسول اللہ چھُ ونان، ژٕ کیٛازِ ژلان؟ یِہوٚے کتہِ چون مُشکِل آسان؟ دوٚپُس، أمی ہے چھَم نَرِ گٔنٛڈمَژٕ۔ رسول اللہ فرمان، مولا کر أمِس مُشکِل حل۔ بس وقت مۄکلیو، کٔڑِو نا اَتھٕ نٮ۪بر، اگر مُشکِل حل چھُ آمُت کانٛہہ۔ کٔرتن سٲنۍ عقد و حاجت روا، کٔرتن سٲنۍ عقد و اے خداے، از گٔنٛڈِو نا پنٕنۍ حاجت۔ بلا کس چھُو گنٛڈ؟ أڑۍ ٲسۍ ونان، اسہِ چھُنہٕ اولادٕے۔ أڑۍ ٲسۍ ونان، اسہِ چھِ کورِ مٲنٛزِ اتھٕ دارِ۔ بلا کس چھُ گنٛڈ مجلسہِ منٛز؟ ییٚمِس گنٛڈ مُژرِ از پانہٕ امیر المومنین۔ کٔرتن سٲنۍ عقد و یُس ونہِ، تس چھُ دِیہِ مولا سٕنٛز، زانہِ زِ مولا چھُم برونٛہہ کنہِ، کیازِ تِم چھِ مجلسہِ منٛز یِوان۔ امیدوار، أسۍ چھِس امید۔ اَسہِ چھُ ازلے روٚٹمُت دربار تُہُنٛد۔ التماس دعا چھُ أکِس أکِس۔ خدایا شفیع المین مشکل کشا۔ یِم تھوٚد ؤتھۍ، یِمن اوس یہِ مشکل کشا سٕنٛدۍ پاسہٕ یِہِنٛدۍ مشکل کر آسان۔ اگر بِہتٕے روٗد کانٛہہ تھوٚد ووٚتھ نہٕ، مگر مشکل آسٮ۪س، خدایا، حضرت عباس ووٚنمے شفیع، تس کر دٲدِس دوا۔ صدر محترمس بخش شفا۔ اگر اوٚتام تھوٚد ہیوٚک نہٕ ؤتھِتھ کانٛہہ، بہٕ چھُسس بیٚیہِ اَکہِ لٹہِ آلو کران۔ حاجت روا، کٔرتن سٲنۍ عقد روا۔ أسۍ چھِس پٲٹھۍ۔